ژےٚ تیٖر لویُتھ مےٚ سیٖنہٕ دورُن، دگ ؤژھٕم جِگرس، زانٛہہ مےٚ بووُن۔ دوا بدلے زہر ژٕ دیٖزِ ہیم، سوال کٔرزِ ہے جواب دِم۔ دوا بدلے زہر مےٚ دیٖزِ ہیم، سوال کٔرزِ ہے جواب دِم ہے۔ مےٚ ما پتہ لوٚگُے ژےٚ کیٛاہ ملال گوٚوُے، سوال کٔرزِ ہے جواب دِم ہے۔ السلام علیکم دوستو، خیر مقدم ہے ایک مرتبہ پھر آپ کے اپنے یوٹیوب چینل ممک ورلڈ پہ۔ دوستو، آج ہم کرنے جا رہے ہیں کشمیری سانگز پہ ایک زبردست ریئیکشن ویڈیو، اور ہم امید کریں گے کہ آپ کو آج کا یہ ہمارا ویڈیو بہت ہی زیادہ پسند آئے گا، اور اگر زیادہ پسند آیا تو کمنٹ، شیئر اور لائک ضرور لگا لینا۔ تو چلیے، کرتے ہیں آج کے اس ویڈیو کی دمدار شروعات۔ یہِ کَتہِ ژوٚل؟ اَسہِ کیٛاہ وَنان؟ ژےٚ تیٖر لویُتھ، ژےٚ تیٖر لویُتھ مےٚ سیٖنہٕ دورُن، دگ ؤژھٕم جِگرس، زانٛہہ مےٚ بووُن۔ دوا بدلے زہر ژٕ دیٖزِ ہیم، سوال کٔرزِ ہے جواب دِمے۔ کٔرزِ ہے جواب دِم ہے، مےٚ ما پتہ لوٚگُے۔ ژےٚ کیٛاہ وَنان؟ سوال کٔرزِ ہے جواب دِم ہے۔ کیٛاہ سا چھُ؟ کیٛاہ؟ ژےٚ ہارٹ اَٹیک کٔرِتھ، بہٕ یَپٲرۍ آیوس چلاوُن۔ کَمہِ سۭتۍ؟ ہے، کَلَے پھَچیو۔ ژےٚ کیٛاہ کرٛٮ۪کھ دِژ؟ وۄنۍ چھُ آسان ہارٹ کمزور۔ کیٛاہ خبر ژےٚ بہٕ کیٛاہ اوسُس کران؟ یہِ اِنسان گژھِ نہٕ آسُن کینٛہہ۔ نہ، بہٕ اوسُس کران کٲشُر ریکارڈ اکھ، مےٚ چھِ اَتھ شوٗٹِنٛگ چلان، تۄہہِ کیٛاہ مسلہٕ اوسوٕ؟ مےٚ چھُ ہارٹ کمزور، بہٕ یَپٲرۍ آیوس چلاوُن۔ مےٚ کیٛاہ کوٚر؟ ژےٚ وُلٹہٕ ہے، مےٚ کیٛاہ کوٚر؟ ژےٚ کرٛٮ۪کھ دِژٕتھ واپس پٮ۪ٹھَے۔ نہ، کیٛاہ چھِ وَنان، بیٚیہِ کٲنٛسہِ وَنان، مےٚ کَپٲرۍ دِژ کرٛٮ۪کھ یارٕ؟ بہٕ سِمپٕل پٲٹھۍ چھُس وَنان۔ چھُے تٲجِل۔ تٲجِل چھُے ژےٚ کینٛہہ۔ ژےٚ یہِ ہارٹٕے بیٚہناوِ۔ یہِ اِنسان گژھِ نہٕ آسُن، مےٚ بیوٗٹھ ہارٹٕے۔ او بھائی، مٲرِو۔ بہٕ راج کران۔ اچھا، وَن۔ مےٚ دِژ وَننہٕ، مےٚ کیٛاہ کَرے؟ بہٕ شوٗٹِنٛگ چھُس کران یارٕ۔ کَتہِ چھِ کران شوٗٹِنٛگ؟ کر کیمرا ویمرا بنٛد۔ شوٗٹِنٛگ کُس کیمرا؟ بیٚیہِ چھُ ییٚتٮ۪ن کھڑا، مےٚ چھَنہٕ اَمِچ پَتہ کینٛہہ، مےٚ کیٛاہ لیول، مےٚ کیٛاہ والیوٗم ٲس آواز، ٹھیٖک چھا؟ البتہ مےٚ دِژ سِمپٕل کرٛٮ۪کھ، بہٕ چھُس شوٗٹِنٛگ کران ریکارڈس أکِس، تَوَے موٗجوٗب کوٚر مےٚ یہِ ریکارڈ، مےٚ اوس اکھ شاٹ اکھ ییٚتی کرُن حظ۔ مگر مےٚ چھُنہٕ تران سمجھی تُہۍ کیٛاہ چھِو وَنان حظ۔ مطلب مےٚ کیٛاہ کوٚر تیُتھ، اگر کٲنٛسہِ ہارٹ آسہِ کمزور، تٔمِس گژھِ کیٛاہ کَرُن؟ کِتھ پٲٹھۍ؟ ہے، رۄب سٕنٛز ترٛیش، مےٚ کَتہِ دِژ کرٛٮ۪کھ؟ بہٕ چھُس دَپان، مےٚ دِژٕے نہٕ کرٛٮ۪کھ۔ تُہۍ کیٛاہ چھِو وَنان؟ مےٚ کیٛاہ کوٚرُم؟ کیٛاہ کوٚرُم؟ تیٖر لوے مےٚ۔ وۄنۍ مریوس۔ ہے، نہ سا، تُہۍ چھِو جوک، تُہۍ چھِو جوک کران واللہ۔ ہے، سِمپٕل پٲٹھۍ ووٚن، ژےٚ تیٖرٕ لٲیِتھ مےٚ سیٖنہٕ دورٕ۔ مےٚ ووٚن سِمپٕل پٲٹھۍ۔ ژےٚ تیٖرٕ لٲے مےٚ۔ ژےٚ چھُے کُنہِ کیمرا نیُن بیٚیہِ؟ کیمرا چھُ جناب، یہِ کیٛاہ آسہِ تھوٚمُت لٲگِتھ؟ بہٕ چھُس کران یہِ سریرا ریکارڈ، یہِ چھُنہ سریرا۔ أتھۍ چھُس بہٕ کران رِیَکشَن ویٖڈیو شوٗٹ۔ تہٕ مسلہٕ اوس مےٚ یِتھ پٲٹھۍ، مےٚ چھُ اَمیُک شاٹ اکھ ییٚتٮ۪ن کرُن۔ تہٕ اگر تۄہہِ میٛانہِ سۭتۍ کانٛہہ پرٛابلِم آسِوٕ گٔمٕژ، چاہے مےٚ ووٚن نہٕ زورٕ، مگر کیٛاہ حظ بَس، مےٚ ووٚن نہٕ زورٕ، مگر تُہۍ چھِو مےٚ دِوان بہتان، اَتھ چھِ وَنان بہتان دیُن۔ کیٛاہ بہتان؟ کیٛاہ چھُ؟ بہتان۔ ہے، مےٚ ہسا دیُت ہارٹ، یہِ درٛاو سا۔ مےٚ چھُ ہارٹ کمزور، ہارٹ۔ مےٚ چھُ ہارٹ کمزور۔ مطلب، دھڑکن گٔے تیز۔ دھڑکن چھِ تھوڑا تٔمِس چھُ پانَس۔ تٔمِس چھُ دُبراے گژھِ وَنُن، دُبراے۔ بِلکُل، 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 بِلکُل۔ مگر تُہۍ موجے، مگر بھائی، ژےٚ قہر چھے دھڑکن تیز۔ بہٕ تہِ چھُس پانہٕ ہُہ۔ ہے، بھائی۔ پرسُے اَصٕل۔ No, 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 no. شاید چھِ نوجوان، اَتہِ تہِ گوٚو ییٚتہِ روزٕ۔ آ، بِلکُل، بِلکُل صحیح کَتھ۔ اچھا، أسۍ چھِ معذرت خواہ اگر تۄہہِ سانہِ سۭتۍ کانٛہہ تکلیٖف آسِوٕ ووتمُت۔ دراصل ٲسۍ کران ویٖڈیو اکھ أسۍ شوٗٹ، رِیَکشَن ویٖڈیو۔ سُے ویٖڈیو چھِنہٕ أسۍ پبلِکس منٛز وَنان، مگر أسۍ چھِ گٮ۪وان کٲشِر پٲٹھۍ، ؤنۍ تو میڈ ٹایپس پٮ۪ٹھ، وۄنۍ پاگل ٹایپس پٮ۪ٹھ چھِ أسۍ یِم گٮ۪وان۔ تہٕ اَتٮ۪ن یِم کینٛہہ آسان چھِ، یِہٕنٛز رِیَکشَن کیٛاہ چھِ آسان، اَسہِ چھِ آسان سۄے کَرٕنۍ کیٛاہ، ٹھیٖک چھا؟ تُہُنٛد کیٛاہ وَنُن چھُ اَتھ بارَس منٛز؟ اگر أسۍ یہِ ویٖڈیو کیمرا چھُ ییٚتہِ لٲگِتھ، تُہۍ دِیِو کیمراہَس کُن نظر۔ وٕچھوا کیمرا، وٕچھوا؟ چھا یَتھ پولَس پٔتۍ کِنۍ کیمرا لٲگِتھ؟ أسۍ اگر یہِ ویٖڈیو کھالو، تۄہہِ ما گژھِوٕ کانٛہہ پرابلم؟ نہ سا، اَسہِ گژھِ نہٕ کانٛہہ پرابلم۔ اَسہِ گژھِ یِتھ کٔنۍ واتہِ برونٛٹھ پَہَن، برونٛٹھ پَہَن۔ تۄہہِ ما گژھِوٕ کانٛہہ پرابلم اگر بہٕ یہِ ویٖڈیو دِمہٕ؟ کٕہٕنۍ تہِ پرابلم۔ اَسہِ گژھِ نہٕ کٕہٕنۍ تہِ پرابلم۔ چاہے بہٕ یوٗٹیوٗبَس دِمہٕ یا فیس بُکَس دِمہٕ۔ تہٕ بھائی، یہِ چھُ چینل۔ تُہۍ چھِوا چینل؟ تُہنٛزِ چینلہِ کیٛاہ چھُ ناو؟ نوگام راؤنڈرز۔ نوگام راؤنڈرز۔ برائے مہربانی ان دونوں کی چینل نوگام راؤنڈرز کو آپ جائیے یوٹیوب میں، اس کو سبسکرائب ضرور کرنا اور ان دونوں بھائیوں کا ٹیلنٹ آپ لوگ دیکھ لینا۔ تُہُنٛد ویٖڈیو ہٮ۪کن بہٕ کھٲلِتھ؟ بیٚیہِ ما چھُو تۄہہِ کینٛہہ وَنُن پنٛنِس بارَس منٛز، ما چھُو کینٛہہ وَنُن؟ تُہۍ ؤنِو یِمَن، ؤنِو یِمَن، یِمَن ؤنِو۔ ضروٗرت تہٕ اَسہِ کٔرۍتو یوٗٹیوب چینل سبسکرائب۔ نوگام راؤنڈر۔ نوگام راؤنڈر، نوگام راؤنڈر۔ چلو، یہِ چینل گژھِ ضروٗر سبسکرائب کرٕنۍ۔ مِلو بیٚیہِ کُنہِ ویٖڈیوَس منٛز۔ توٚتامَتھ خٲطرٕ اللہ حافظ۔